وَلَے ویٚسۍ لَگیے پٲری، ٹھوٗلَن ییٚتہِ درٛاے نا بٮ۪مٲری۔ دۄہَس ٲسۍ گِنٛدان بال بیٹ، شامَن ٲسۍ والان آملیٹ۔ نوٚو فیس بُکَس ٹھوٗل دِتِکھ سٲری، یِمَنے درٛایہِ نا بٮ۪مٲری۔ یِمَن ٹوٹھ، ٹھیٖک ہو؟ اَصٕل پٲٹھۍ ہو؟ گوٚبری، کیٛاہ ہو؟ یا ٹھوٗل ہو، ٹھوٗل۔ کَتھ کِتھ یہِ؟ ژٕ چھُکھ نو کمزور، ژٕ چھُکھ کمزور۔ ہتا بہٕ چھُس کمزور چھُس، بٮ۪مار چھُس نہٕ کینٛہہ، بٮ۪مار چھُس نہٕ۔ مےٚ کیٛاہ کوٚرُتھ؟ بہٕ کیٛاہ بکا؟ ٹھوٗل ییٚلہِ ژٕ کھٮ۪کھ، ژٕ بَنَکھ۔ بہٕ چھُس دَپان زہر دِ مےٚ، زہر کھٮ۪مہٕ بہٕ، ٹھوٗل کھٮ۪مہٕ نہٕ کینٛہہ۔ فون کران۔ ٹھوٗل نا کھٮ۪مَے بہٕ لَگیو، یِم تھاوُکھ نہٕ۔ یِم بہٕ نا کھٮ۪مَے نہٕ، ہتا کیٛاہ زہر کھیٛاونٲیُن مول؟ دوٚپ کیٛاہ، یہِ چھا زہر؟ یہِ چھُ ٹھوٗل، یَتھ منٛز چھُ پروٹیٖن، یَتھ بہٕ چھُس دَپان، یہِ ٹھوٗل تہِ آسہِ ترٛیٚیہِ لَٹہِ کھوٚتمُت فیس بُکَس۔ ہتا یِمو کھٲلِکھ سٲری۔ ٹھوٗلَن ہُنٛد محکمہٕ یو کوٚرُکھ بدنام، دَپان یِمَن چھِ بٮ۪مٲرۍ۔ یِمَن کیٛاہ بٮ۪مٲرۍ چھِ؟ ہتا دَپان یِمَن منٛز چھِ کینٛہہ تامَتھ، کِم تامَتھ چیٖز، ییٚمہِ سۭتۍ کینسر چھُ گژھان۔ ہاے۔ بیٚکلا، یہِ ٹھُکِکھ یِمَن یِم کیمِکل ویمِکل ہو، ترٛاونٲوکھ کۄکَر۔ اُکنُے، أسۍ چھِ زورے کران یِمن۔ کٔرٕکھ لُکہٕ ہٕنٛز کۄکَر خراب، ترٛاونٲوکھ ژور ژور ٹھوٗل دۄہَس۔ اَوا۔ اَدٕ بھاے، أسۍ چھِ زورے اَنان یہِ بٮ۪مٲرۍ تیٚلہِ گرٕ۔ چھِنہ، ییٚتہِ کیٛاہ چھُ کٔشیٖرِ منٛز یَتھ منٛز نہٕ بٮ۪مٲرۍ چھِ؟ ییٚتہِ اگر سورُے وٕچھان، ییٚتہِ چھِ پرٛٮ۪تھ کُنہِ منٛز بٮ۪مٲرۍ۔ ژٕ وٕچھ، راتھ ٲس اَمچی کۄکَر۔ بوز وۄنۍ گوٚبریو، بوز وۄنۍ گوٚبریو، کَتھ وَنَے۔ وَن، وَن، وَن۔ بہٕ چھُس یَژھان یَتھ گَرَس منٛز، وٕچھِو، وِنٹَر آو، وَندٕ آو، آوا؟ اَوا، اَوا۔ یہِ ما آو اَسی ہوت، یہِ آو سارنٕے۔ نہ، یہِ آو سارنٕے۔ بہٕ چھُس یَتھ وَندَس منٛز یَژھان ییٚتہِ گژھِ آسُن صاف۔ اَدٕ نوٚو اَسے ڈُوِتھ۔ نہ، یہِ نہٕ۔ تیٚلہِ کیٛاہ آو صاف؟ یہِ۔ مَس کَس نا؟ صاف، صاف، صفا چٹھ۔ ٹِنہِ؟ ٹِنہِ۔ نہ، بہٕ نَے ہٮ۪کہٕ کٔرِتھ یہِ ٹِنہِ۔ مےٚ چھِ مَستَس لٔگۍمٕتۍ 4000 کٔرلی کَرنَس تہٕ بہٕ کَرو ٹِنہِ۔ گوٚبرا، 20 رۄپیَن ہٕنٛدِس کھوٗرِس پٮ۪ٹھ کَرنو بہٕ یِم 4000 خراب۔ گوٚبرا، چٲنی درٛے ووٚن مےٚ پوٚز، اگر نٮ۪بر تَرَکھ نا ٹنٛڈلہِ اَپور، لگ بگ کَرنی 24,000 یِم بَٹہٕ وَٹہٕ، 25-27,000 کَرنی ژےٚ رام رام، دَپَن زٲرۍ چھُو یہِ ہُہ۔ پٔنٛڈِت۔ تہٕ پٔنٛڈِت ناو گۄسوٲنۍ۔ تَلو کر ژھۄپہِ یہِ نہ، سٹایل۔ وارَے چھِ گٔمٕتۍ۔ اَتھ حظ چھِ وارٕ کٔرمٕتۍ، اَتھ چھِ لٲگمٕتۍ پونٛسہٕ، 4000 رۄپیہِ چھِ اَتھ لٲگمٕتۍ وارٕ کرنَس۔ اَدٕ میٛانہِ خۄدایا، کۄس نسل گٔے اَسہِ ییٚتہِ، بوٗزتھا؟ ییٚتہِ چھِ لاگان وارٕ کرنَس پونٛسہٕ۔ چون چھُ سہل، ژےٚ ما چھی یَتھَے؟ ژےٚ چھُے ییٚتھَے یوت ٹِنہِ کوٚرمُت وۄنۍ۔ یِہوٚے گوٚو نا سٹایل، بیکلا، یَتھ وَنان باٹی سٹایل۔ می۔ ٹھوٗل تہِ کھیٚیَتھ نہٕ کینٛہہ۔ دَپ بہٕ نا کھٮ۪مٕے بیٚکھ۔ ژےٚ أمی پَنٕنۍ کِنۍ، وۄنۍ ییٚلہِ نہٕ مانہِ کِنۍ، وۄنۍ دِ ژےٚ أمی پَنٕنۍ کِنۍ لالٕچ۔ وَندٕ ووت۔ اَہَن۔ سردی چھِ واریاہ۔ چھِ حظ چھِ۔ پَلو۔ پَلو اَنتَم۔ ہتا گوٚبریا۔ ہتا گوٚبریا، بوز یہِ کُن۔ پَلو، مےٚ چھُنہٕ تَران فِکری، کٲشِر چھِ ڈُبان اَمی سۭتۍ نٮ۪صٕف۔ مطلب غرض، اَسہِ چھِ آسان دۄیو طرفو، دۄیو طریٖقو ٹرٛنٛک۔ اَکھ گوٚو وَندٕ ٹرٛنٛک، بیٛاکھ گوٚو رٮ۪تہٕ کٲلۍ ٹرٛنٛک۔ اَوا۔ آو رٮ۪تہٕ کول، بٔرۍ أسۍ وَندٕکۍ ٹرٛنٛکَس۔ اَوا۔ آو وَندٕ، بٔرۍ رٮ۪تہٕ کالِکۍ ٹرٛنٛکَس۔ اَوا۔ مےٚ چھُنہٕ تَران فِکری، اَسہِ سانٮ۪ن پَلوَن کَتہِ، نیٚبرِم چھِ کَران ترقی، اَوَے تِمَن ییٚلہِ پیٚیہِ اَکی لَٹہِ پَلو اَنٕنۍ، اَسہِ چھِ پٮ۪وان اَنٕنۍ وَندٕکۍ الگ، رٮ۪تہٕ کالِکۍ الگ۔ تِم چھِنہ وۄنۍ ژھۄٹیمٕتۍ۔ وَلہٕ کینٛہہ نہ چھُ پَرواے، لَگیو بہانَے نہ، بہٕ چھُس سِریکَلچَرَس منٛز، بہٕ سِریکَلچَرَس منٛز چھُس۔ اَدٕ کیٛاہ ژٕ مُلٲزِم چھُکھ تہٕ؟ چھُس نہ، چھُس۔ اَدٕ تَتہِ کیٛاہ چھُو تُہۍ کَران؟ تَتہِ مےٚ ہاو ڈیوٹی۔ اَوا۔ مےٚ چھِ تَتہِ ڈیوٹی، یِم تِم ہُم چھِنہ گۄژھ کیٚمۍ آسان، اَوا۔ تِمَن بدلاوٕنۍ ڈایپَر، بیٚیہِ آسان پَن ترٛاوُن۔ تَلہٕ، اَدٕ ژھۄپہِ ہے بیکٕل کَتھ۔ اَدٕ ژٕ کیٛازِ چھُکھ تِژھٕے کَتھ وَنان؟ آ، ڈیوٹی مُلٲزِم، مُلٲزمَس کَتھ ڈیوٹی؟ نظر گُزرا تھاوٕنۍ۔ مگر شُکُر، شُکُر تٔمِس پروردگار سُنٛد، میون مول چھُنہٕ تَتہِ مُلٲزِم لوگمُت۔ شُکُر، شُکُر۔ سختی أنِم نہٕ۔ ہتا بہٕ چھُس دَپان، ہتا ژَڑیول ہیٚکِو نہٕ تُہۍ پننہِ کٔلۍ بَنٲوِتھ، یہِ ٲس سٲنی ہٮ۪کَتھ، میٛانہِ خۄدایا۔ اَسہِ ٲس برکت۔ أزِکۍ اگر لَچھ تہِ زینان، نوٚنُے چھُکھ نہٕ۔ نیرو تیٚلہِ۔ کوٚت؟ پَلو اَننہِ ہاو۔ اَدٕ بہٕ وۄتھ نا، وۄتھ لَگہِ۔ اَنٕنۍ ہے چھِ، یہِ چھِ آسان مٲلِس ذِمہٕ وٲری۔ پَکھ تورٕ، پَکھ تورٕ، یہِ چھُنہٕ یہِ دُکان۔ گوٚبرا، یہِ کیٛاہ باسہِ مےٚ باسان بٕتھِ تَلٕے، نیٚبرِم شو تَلٕے، یہِ آسہِ درٛوٚگۍ فروش۔ نا، یہِ چھُ ساروی کھۄتہٕ درٛوٚگۍ کٕنان۔ ہاو؟ اَوا۔ پَکھ مول، پَکھ مول۔ ییٚمہِ سٕے نِش چھا گوٚبریو؟ ییٚمہِ سٕے نِش چھُ گژھُن۔ چھُ کَتہِ دُکاندار، کَتہِ چھُ؟ کَرُس آلو۔ یہِ کیٛاہ چھُنا یہِ؟ وعلیکُم السلام، ہے خٲرٕے چھا؟ احسان چھا حظ؟ ہے شُکُر، شُکُر۔ خیریت اوسا؟ اَوا شُکُر خۄدایَس کُن۔ ؤنۍ تو، کٔرۍ تو حُکما۔ ٹماٹر کِلوٗ، گنٛڈٕ۔ نہ حظ، اَتھ پَلوٕے نِنۍ یِمو نا یور۔ پَلوٕے ہاو تٔمِس نیٚچوِس چھِم ضروٗرت نا، وَندٕ پَلو۔ کیٛاہ؟ ؤنِو، ؤنِو، ؤنِو۔ پَفَر۔ دَپ، پٔپھۍ کیٛاہ کَرٮ۪کھ ییٚتہِ؟ پَفَر ہو اَپَر۔ جاکٮ۪ٹ، اچھا، کوٹ۔ اچھا، سُہ نہ، مےٚ چھا پَے کیٛاہ چھُ وَنان؟ دِتہٕ نظر ہُڑی، ہُڑی چھے۔ تو مخمل۔ بیٚیہِ چھِ یَتھ یہِ اَکھ کَلر یہِ۔ توٚمُل مخمل۔ کیٛاہ کَلر چھُ یَتھ؟ تو وٕچھُن ہو۔ وٕچھُن چھُ ٹھیٖک، وٕچھُن چھُ ٹھیٖک۔ گوٚو اَکھ، گوٚو اَکھ۔ نہ، وۄنۍ اگر کھوٚتُے پَسنٛد تہٕ۔ نہ، مےٚ کھوٚت۔ گوٚو اَکھ، گوٚو اَکھ، کیٛاہ مَکھ ژھٕن یہِ اَکُے ہے چھُ نیُن؟ نہ، ہاو سا بیٚیہِ ٹرٛاوزَر، ہے، ہاو سا بیٚیہِ ٹرٛاوزَر۔ ٹرٛاوزَر ہا؟ مول۔ وَندٕ بہٕ ژھٕنے چپاتھ وٕنۍ۔ وَندٕ حظ چھُ ترٛٮ۪ن رٮ۪تَن۔ اَدٕ وَندٕ چھُ اَسہِ پَلوٕے ہوت بدلاوٕنۍ۔ یہِ سا نظر ٹرٛاوزَر۔ نہ، سفید نہٕ۔ نہ، یہِ چھُنہٕ وٕچھُن۔ وۄزُل ہا، وۄزُل۔ ہتا وۄزُل کیٛاہ باورٕ کوٚر مےٚ کھۄتہٕ، ژٕ کیٛاہ بَمگٔڑ چھَکھ؟ بہٕ لاگہٕ وۄزُل۔ مےٚ گژھِ آسُن وۄزُل۔ دِ سا نظر۔ دِ سا نظر، دِ سا نظر۔ وٕچھ سا، وٕچھ سا، یَتھ کیٛاہ چھُ؟ چھُ واٹر پروٗف، آ ہا ہا۔ واٹر پروٗف ہے چھُ واٹر۔ دوٚپ پیراشوٗٹ۔ پیراشوٗٹ چھُے۔ وَنہٕ، اگر مٔنٛزۍ مُتھٕر وُتھٕر تہِ ژَلہِ، روتلہِ نیرِ، سُہ ژَلہِ نہٕ نٮ۪بر کُنُے۔ سُہ رُکہِ أتھۍ منٛز۔ مٔنٛزۍ چھِ اِنسانَس آسان مجبوٗری، مٔنٛزۍ آسو چَندَس منٛز کَران مُتھٕر، پَتہٕ آسہِ یِوان نٮ۪بر کَن دٕنِتھ۔ برابر۔ تھاوان تاپَس نٮ۪برٕ کَنہِ۔ تٔمِس بیٚیہِ کیٛاہ؟ بہٕ چھُسے وَنان ژےٚ، ہۄتھ اگر ژےٚ رنٛگ کٔرِتھ نا تَمہِ دۄہ، اَتھ گژھِ ہا رنٛگ اَصٕل۔ ہُتھ تہِ ہۄتھ۔ اَوا۔ دوٚپ کیٛاہ ما کوٚرُتھ؟ نہ، ہے، کیٛاہ سا چھُ بیٚہتھ؟ دوٗر چھا یار، ژٕ چھُکھ ترٛٹھ چھا؟ بیٚیہِ کیٛاہ؟ ترٛٹھ چھا؟ مگر اَکھ کَتھ وَنَے، ژےٚ آوُے نہٕ یہِ اَتھِ۔ ہے، کیٛاہ ژےٚ پَتہٕ ترٛٹھ؟ توتہِ ہسا ووٚنُتھ، مےٚ نسا آیو اَتھی پٔزی۔ أسۍ ٲسۍ یہِ مذاق کران، أسۍ ٲسۍ ژوٗر کیٛاہ وۄنۍ نہ، ہے۔ ژوٗر کیٛاہ؟ ژوٗر زانَے نہٕ، مےٚ چھُنہٕ اَتھَس زوٚدُے ہوت کینٛہہ، بغلہٕ ہے کیٛاہ چھِ زوٚد چھُنہٕ کینٛہہ۔ وۄنۍ کیٛاہ دٔلیٖل؟ یِم زٕ بیٚیہِ؟ یِم زٕ حظ، بیٚیہِ وَنیٛاو مےٚ اگر کَچھ مِلاونُک کَچھ۔ ہے نہ، سُہ بَنہِ نہٕ کینٛہہ، سُہ بَنہِ أتھۍ ریٹہِ پٮ۪ٹھ۔ ؤنِو یہِ ریٹ۔ گوٚو 800۔ آ۔ تہٕ یہِ گوس، یہِ تھایے 1300، یہِ گٔے وۄنۍ 1200۔ نہ، لایہِ نہ، لایہِ نہ، رۄپیَس 1500 لایہِ۔ 100 رۄپیہِ۔ نہ، لَگہِ ژےٚ نِش کیٛاہ لایہِ نہٕ؟ یہِ زَن بہٕ، مےٚ چھُ باسان ہُتہِ خٲرۍ گۄژھ کیٚمٮ۪ن ڈایپر بدلے بدلے مےٚ پٮ۪وان۔ سِریکلچر، یہِ چھُ، مےٚ چھُ باسان ظٲہرا یِتھے ہیوٗ۔ مےٚ پٮ۪وان ہُتہِ خٲرۍ وَسان رٮ۪تَس ریٚتۍ تَران تِم کٔژ تام ساس۔ ژٕ چھُکھ منٛدچھاوان۔ اوہو، ہتا مال ما چھِ ییٚتہِ کانٛہہ مال، ییٚمِس ترٛاوٕ بہٕ مال۔ نہ حظ، وۄنۍ قلعہٕ کوٚرُن نا فتح، قلعہٕ کوٚرُن، پُزِشن أنِن نا، پُزِشن أنِن نا۔ برابر۔ دوٚیمہِ درٛاے ترٛےٚ لَٹہِ فیل، بیٚیہِ اَنتَس پَلو۔ ہے، تھاو ژٕ تیٚلہِ کَتہِ اَنہِ أسۍ؟ بہٕ چھُس اَنان۔ چٲنی درٛے چھُس دَپان کَفنان حظ اَکی لَٹہِ وٕچھُن پَہَم، اَکی لَٹہِ، اَکی لَٹہِ۔ یہِ چھُ مےٚ وۄنۍ مجبوٗری کیٛاہ ہَتھ ہُہ۔ ہے؟ وارمل اکھ أنۍ زِ۔ وارمل نہ سا، وارمر، وارمر۔ سُے ہسا وارمر۔ آے، آے، آے۔ نہ، ژےٚ نَے گٔیی ییٚتہِ آوازا کینٛہہ سُہ Paytm پر۔ یِہوٚے تھوڑا۔ ہاں، ٹھیٖک، ٹھیٖک۔ أسۍ نیروا؟ ہے، ربس حوالہٕ۔ بیٚہہ خۄدایَس حوالہٕ، بیٚہہ خۄدایَس حوالہٕ۔ پکھ وول، پکھ وول۔ گوٚبریو، یہِ نو اَتہِ وَنہِ کٲنٛسہِ میٛٲنۍ پَلو وَلو، نہ۔ یہِ چھُے اورٕ یورٕ کِتھ، یہِ نو وُنہِ ژھٕنکھ لٲگِتھ۔ نہ، وۄنۍ کیٛاہ لاگہٕ تیٚلہِ؟ وُنہِ چھِی نا لٲگِتھ حالا پَلو، ییٚلہِ نہٕ راتھ تام موٗدُکھ، وۄنۍ کَتہِ مَرٮ۪کھ؟ یہِ حظ چھُے چونُے قمیٖض یَزار لٲگِتھ۔ بہٕ تھاوَے یِم پننہِ المارِ منٛز، بوٗزتھا؟ تٔتھی لٲگۍ زِ پَتہٕ۔ آج شام کو ملنا، میں وہیں سے آؤں گی، میں آپ کے لیے بھی کچھ لاؤں گا۔ ٹھیک، مجھے ضروری ملنا گنڈواڑ منٛز۔ ٹھیک۔ واہ، واہ، ہتا یِہوٚے اوسَے بہٕ دعویٰ کران، مےٚ چھِ زنان، یہِ چھَنہٕ نٮ۪بر درٛاو کینٛہہ، یہِ چھَنہٕ خراب کینٛہہ۔ ہتا یِہوٚے اوسَے مےٚ وٕچھُن، نہ ژٕ چھَکھا لُکہٕ زَن کورِ لٔڑکَن کران میسیج۔ بہٕ چھَس دَپان بہٕ وَدٕ ہا، مگر وَدٕ کَتہِ حظ چھُ چون موبایل؟ یہِ کۄس ہا چھے ژےٚ ٲسمٕژ؟ کُسُے؟ کٔمۍ سۭتۍ چھُکھ یہِ میسیج کران؟ کُس، کُس؟ أتی یہِ کوٗر۔ یہِ نا چھے کوٗر۔ تیٚلہِ کۄس چھے؟ لٔڑکہٕ۔ آ، لٔڑکہٕ چھے، ترٛٹھ چھے۔ ژٕ کر نہٕ گوٚکھ وانَس پٮ۪ٹھ اور۔ مےٚ کیٛاہ ووٚنُتھ اورٕ؟ A beautiful flower for a beautiful girl. یَتھ چھِنہٕ ژھٕنٕنۍ ترٛٹھ۔ ژٕ اَنٮ۪کھ ماجہِ پننہِ پَلو، بیٚنہِ پننہِ پَلو، یِمَن شُرٮ۪ن اَنٮ۪کھ پَلو۔ اَہَن، بہٕ چھَس نہ تَتھ لایق۔ ہتا چھَکھ ہاے نہ، اَدٕ پَتہٕ کَرو، پَتہٕ کٕم دورُے؟ بہٕ اَنَے ژےٚ اِنشاءاللہ، أسۍ گژھو پَگاہ شاپِنٛگ کَرنہِ ژٕ تہٕ بہٕ۔ اَوا، ضروٗر۔ مےٚ اوس تھوٚمُت پٕلان یی، مےٚ دوٚپ گۄڈٕ کَرناوہوکھ یِم نِکھٕرۍ وِکھٕرۍ۔ اَوا۔ شاپِنٛگ۔ بٲژ زٕ کَرو أسۍ الگ پٲٹھۍ۔ دوٚپ، مےٚ چھُے مگر واریاہ سامان اَنُن۔ کیٛاہ؟ اَکھ چھُے مےٚ اَنُن بورو پٕلس۔ کَتھ کیٛاہ؟ بٕتھِس کوٗتاہ مےٚ بُتھ خراب چھُ۔ نہ، سُہ چھُے ژےٚ ہُتھ تہِ۔ سُہ اوسُے ژےٚ گۄڈٕنِکۍ پٮ۪ٹھَے، زَنہِ پٮ۪ٹھَے۔ تَلو کر ژےٚ، بہٕ دِمَے وٕنۍ تَڑٲے دٲرِتھ بٕتھِس لِپسٹِک۔ کَتھ کِژھ؟ کیٛازِ وَندَس چھِنہ گژھان وٕٹھ خراب۔ ژےٚ نے وٕٹھٕے چھی۔ بیٚیہِ یِتھ کٔنۍ چھَکھ۔ ژٕ چھُکھ کران پننہِ زنانہِ بے قدر، بیٛاکھ کیٛاہ وٕچھ پتہٕ اورٕ؟ وۄنۍ تھَکھ کَتھ ژٕ لِپسٹِک؟ بیٚیہِ چھِ مےٚ اَنٕنۍ یہِ گرٛیس ڈَبہٕ۔ کَتھ کیٛاہ؟ وَندَس چھِنہٕ پُنوٕ گژھان۔ نہ، اَدٕ وۄنۍ ژےٚ کیٛاہ شاکر چھُیا لٲگِتھ، گرٛیس کَتھ دِکھ؟ پُنوَن۔ پُنوَن چھَنہٕ مےٚ گرٛیس وۄتھٕنۍ۔ بیٚیہِ؟ بیٚیہِ چھِ کَرٕنۍ کٲم، گیٖزَر چھُ اَنُن ضروٗری، گیٖزَر اَکھ۔ کیٛازِ اَسہِ چھُ گژھان وَندَس زَنان مۄہَن تٔرۍ آبہٕ سۭتۍ بانہٕ چھَلان چھَلان فان اَتھَن۔ تۄہہِ کیٛازِ زٲنِو تۄہہِ مَرٕد قدٕر؟ آ، نہ، لَگہِ ہا وَلہٕ اَتھ بہٕ گیٖزَر تہِ اَنو۔ بیٚیہِ؟ نہ، بیٚیہِ وٕچھو پَتہٕ تَتہِ تہِ تھرماکاٹ پَلو وَلو بیٚیہِ پانَس، بیٚیہِ کیٛاہ اَنو؟ تارکھا چایہِ کَپا اَکھ تیٚلہِ؟ نہ حظ، بہٕ تارٕ چاے، مگر اگر نہٕ ژٕ پَلو اَنَکھ، نہ، تیٚلہِ تارٕ۔ نہ، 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 نہ ٹھُکَے بہٕ چایہِ منٛز زَہر، بہٕ ژھٕنَتھ سَپٹٲیِتھ۔ آز نہ زہرٕچ ضوٚرَتھٕے، اگر ژٕ چایہِ سۭتۍ مےٚ ٹھوٗل تہِ دِکھ، تَمہِ سۭتۍ تہِ مَرِ اِنسان۔ چلو، وۄنۍ کر ژٕ، بہٕ زُو وَنہٕ تۄہہِ پَنُن پَنٕنۍ چایہِ کَپ۔ خۄدایا، ہاے خۄدایا، یہِ کٔمۍ ٲس کٔرمٕژ میسیج؟ ہتاے عظمیٰ ؤژھ یا ترٛٹھ۔ یہِ کٔر نہٕ عظمیٰ یوٗزر PA عظمیٰ۔ اوا، اوا، ہتاے ؤژھ یا ترٛٹھ، وۄنۍ یۄس مےٚ وٕنکیٚنٕے کٔر، ہُتہِ کیٛاہ بہٕ، مےٚ باسان مےٚ چھُ سنیپ چیٹٕے کرُن ڈِلیٖٹ۔ وَلا سیٖر سٲلی سیٖٹہٕ خٲلی، وَلا سیٖر سٲلی سیٖٹہٕ خٲلی، وَلا سیٖر سٲلی۔ کیٛاہ ٹوٹھ؟ أسۍ کرو کٲم۔ باغس منٛز گژھو أسۍ، اَنو ژِنہِ زٲلِتھ، ہتو ژِنے نے چھُ ونٛدس ییٚتہِ، کیٛاہ کرو؟ ژِنیو ژِنہِ؟ اوا۔ تو ژٕے مُلٲزِم چھُکھ؟ ہتا نہ، کینٛہہ تہِ کٲم چھِ آسان، تُہۍ چھِو مےٚ یُتُے وَنان، ژٕے مُلٲزِم چھُکھ، رۄپیَس چھُس بہٕ نِوان 7000 تنخواہ۔ اَدٕ 2000 اَنو ژِنہِ، 4000 تھاوو بچٲیِتھ۔ نہ، کِتھ 4000؟ وۄنۍ أنۍ مےٚ نا 2000 پَلو۔ تیٚلہِ تہِ ہُرے نا، تیٚلہِ تہِ ہُرے کٔژ؟ 3000، اَدٕ 4000۔ پَتہٕ گٔے 2000 ژِنہِ۔ پَگاہ گوٚو أمِس چانہِ ماجہِ خٲطرٕ اَنُن یوٗت سامان، سۄ چھے وَنان گیٖزَر اَنو۔ تَتے ماینَس 38,000 کھسان، بہٕ چھُس دَپان، دوٚپُس گوٚو تاوَن۔ اَوَے اوس یہِ وَنان جوٚم ژَلو۔ تَتہِ کیٛاہ 7,000 یہِ زیادٕ؟ ناو ژٕ نِمن لگنٕے تَتہِ۔ تَتہِ لَگن نا باقٕے خرچات، تَتہِ چھُ یِوان سیُن مٔلۍ۔ تَتہِ ما چھِ سٲنۍ پٲٹھۍ وارِ منٛز یا ہۄکھ سِنۍ آسان تھٲمٕتۍ۔ تَتہِ چھُ مٔلۍ، تَتہِ چھُ بِہُن، تَتہِ چھِ کِراے، تَتہِ چھُ پاور، تَتھ چھِ فیٖس واریاہ زیادٕ کھسان۔ اس لیے لگے گوٚبُر، وۄتھ نیرو باغس منٛز ژِنہِ بناوو۔ تہٕ وٕچھ، مےٚ حظ چھُ چون ٹٮ۪نشن مول۔ بہٕ چھُس دَپان، ژےٚ کھسی گاڈٕ، ژٕ گژھکھ۔ نہ، اَتھ کھسن۔ ژٕ گژھکھ کرٛہُن۔ نہ، اَدٕ مُلٲزِم چھِنہ کرٛہِنۍ آسنٕے۔ یہِ کیٛاہ، یہِ چھُ تالے۔ آ، یہِ چھُ تالے۔ مےٚ گژھن نہ شُرٮ۪و آسٕنۍ تھامژٕ ژِنہِ بنٲوِتھ۔ مےٚ گژھن نہٕ آسٕنۍ شُرٮ۪و تِتھۍ شُرۍ۔ مول واد وَدان کیٛاہ حظ چھُ؟ بناوو وۄنۍ، ژِنہِ ہا بناوو، مگر وادٕ منٛز۔ خوٗن چھُس بہٕ یِمن دِوان پَنُن۔ کٕم نو؟ تۄہہِ ہاو۔ نو، ژےٚ نے خوٗنٕے چھُے کُنہِ۔ سُہ مۄکلووُم نا تۄہہِ دی، دی، دی۔ سُہ حظ چھُے تَموکھ چٮ۪وان چٮ۪وان شِٹھیومُت خوٗن۔ ہتو گوٚبرا، بہٕ لاگہٕ وۄنۍ ییٚتٮ۪ن یِم پَم پَم، ژٕ وَن سیوٚد ژِنہِ کَرنہِ گژھو۔ آ۔ وۄتھ اگر مےٚ سۭتۍ یُن چھُے، وۄتھ نیرو۔ نیُن تَنہٕ ہُہ لۄکُٹ جانوَر۔ سُہ کَتہِ یِیہِ؟ تٔمِس کیٛاہ چھُ؟ چھُ لۄکُٹ۔ تٔمِس چھا دود؟ سُہ سارِ آب تَتہِ۔ تَس آے لۄکُٹ بوے چھُ۔ مٔمی کٔر چھے نا؟ کینٛہہ چھُے نہٕ اِنصاف، سُہ نٮ۪تہٕ کَل اوترٕ زامُت، کوٚت نِہَن ژےٚ یہِ بَنایَس سُہ؟ کھۄنہِ منٛز تُل نہٕ توٚتام۔ تہٕ وۄتھ تھوٚد، بیٚیہِ چھُ گوٚمُت باقٕے بٲے یِم گۄڈٕ۔ وَلو کھسکھ نہٕ گاڑِ منٛز، نیرو گاڑِ منٛز۔ تۄہہِ کُنہِ ساتہٕ ہن یِم زٕ وٕچھ گٔے غٲب، یِم کھٮ۪نہٕ چٮ۪نہٕ وِزِ گٔے برونٛٹھ برونٛٹھ۔ پَکھ برونٛہہ، پَکھ۔ ژٕ بَناونہِ گژھان نا؟ مےٚ اَنہِ ژِنہِ، یہِ کیٛاہ چھَنا ژِنہِ ٹھیلہٕ؟ یِم کَتہِ وۄنۍ یَتھ؟ یہِ ہا اوس یِمن رٔشیٖد ٹوٹھُن۔ مےٚ دوٚپُس، دَپان چھِ، یَم چھِ ژِنہِ ٹھیلہٕ زٕ تہِ اَتہِ۔ دوٚپُن، اَکھ چھُ ییٚتھی نِہال، اَکھ بہٕ اَنہٕ پَتہٕ زٕ توٗرۍ۔ پونٛسہٕ؟ پونٛسہٕ دِیَس نہٕ ژٕے۔ تَواے۔ مےٚ دوٚپُس، سُہ دِیی پَتہٕ واپَس۔ لوٚگُس بہٕ تاپھ۔ تاونَس بہٕ۔ مےٚ دوٚپُس، ژےٚ چھِ پاپہٕ کوٚر تَنخواہَس ژٕ کیٛاہ کَرَکھ تیٚلہِ؟ ژٕ کیٛاہ کَرَکھ تیٚلہِ؟ دوٚپ، ژِنہِ چھَنہ یہِ یِہوٚے پَنُن باتھ چھُنہ یِتھَے کٔنۍ، مےٚ دَپیٛاو، أسۍ بَناوو پانَے۔ سُہ ژھُن زٲلِتھ تَتہِ نار۔ اَدا نیر، نیر تھَزِ دِنہِ ژِنہِ۔ تہٕ یہِ چھُو بیکارٕے۔ اَدٕ بہٕ دِمَس واپسٕے۔ تیٚلہِ کیٛاہ تَپٮ۪کھ پَتہٕ؟ وَلہٕ وۄنۍ وٕچھو تیٚلہِ پَتہٕ بیٚیہِ ساتہٕ مۄکلن وۄنۍ اَکھ ٹھیلہٕ، پَتہٕ وٕچھو بیٚیہِ ساتہٕ ژِنہِ بَناونہِ۔ کر سا بِل نکہٕ وسے مٲرۍ مندے مدن وارو، بجلی وٲلۍ گرٕ سیٚدے مٲرۍ مندے مدن وارو۔ اے، اوا، اوا، ییٚتہِ چھِ۔ نٮ۪برٕے چھُ نیرُن، کُس تام چھُ وۄنۍ ٹوٚکُر۔ نسیمہ بانو، ییٚتہِ چھِو حظ؟ اے، نسیمہ بانو۔ کیٛاہ حظ؟ تُہۍ چھِو حظ نسیمہ بانو؟ کسٹمر چھِ حظ؟ کسٹمر چھِ؟ اے، نہ۔ اَتہِ چھِنہٕ یِوان بوزنہٕ، چھِنہٕ، بہٕ چھُس نسیمہ بانو۔ آے، یہِ چھِ ٲسمٕژ ییٚمِس زنان مۄہنیو أکۍ سٕنٛز بِل۔ یہِ کیٛاہ؟ یہِ حظ چھِ بِل، بجلی بِل۔ ہتا مےٚ دوٚپ آرڈر اوٚنُتھ۔ یور کوٚت؟ نہ حظ، تُہۍ فیٖس حظ زالان چھِو، بِل نِیِو نا۔ نہ حظ، ییٚلہِ فیٖس آسہٕ ہا زالان، تیٚلہِ دِمہٕ ہاو أسۍ پاور۔ أسۍ چھِ زالان پاور، اَدٕ بہٕ فیٖس چھِ تَتھ دِوان۔ بٔرِو نا بِل، بٔرِو نا۔ ہے نہ حظ، ژٕ بَر سا بِل، ژٕ۔ اَسہِ چھُ یِوان پاور تَمی ہوت ساتہٕ، مےٚ باسان سُہ چھُو تُہۍ دِوان میٖٹرَس ٹرٛٲے، چلان چھا؟ باقٕے وٕچھ نہٕ اَسہِ۔ سُہ ما چھُ مےٚ تام۔ سُہ ما، بہٕ چھُس پَنٕنۍ کٲم آے مےٚ، سۄ کٔر۔ نہ، یہِ کٔمِس تام چھِ تیٚلہِ؟ یہِ چھُ برونٛٹھٕ تِمنٕے تام۔ مےٚ کیٛاہ، مےٚ تام چھِ، بہٕ چھُس یَتھ دفترَس سۭتۍ، مےٚ أنۍ پَنٕنۍ بجلی۔ ژٕ چھُکھ بِلہٕ سارنَس؟ آ، بہٕ چھُس بِلہٕ سارنَس۔ رٔٹۍتو تنخواہ بِلہٕ سارنَس، ہتا کٕم بَلاے۔ ہتا یَتھ تاج محلَس گوٚو کیٛاہ؟ ہتا گوٚبرا، ژٕ کیٛاہ کران؟ یہِ ہا اوس مےٚ تاج محل ڈُلہٕ ہیوٗ گوٚمُت، یِہوٚے اوسُم پھِران۔ ہتا یہِ ٲس تُہٕنٛزٕے کٲم، تَلہ ژٕ دِ نظر یَتھ بِلہِ ہاو۔ بِل ہا وٲژ یِمن کَتھ، گۄڈٕ وٕچھ ژٕ نہ اوس پاور نہ کینٛہہ۔ اَدٕ؟ بہٕ چھُس دَپان واتان کَتھ چھِ اَسہِ یِم 300، 200 پرٛٮ۪تھ رٮ۪تہٕ، پرٛٮ۪تھ رٮ۪تہٕ بَرتہٕ 200، بَرتہٕ 300۔ اَتھ بَنٲومو جِیو سِم۔ آ، کِہیٖنۍ نَے روٗد نہٕ بیکار اَتھ۔ یہِ چھُ اَسہِ بِل؟ اَسہِ ہاو اَسہِ۔ نو، یوٗت نہٕ أسۍ پاورٕے چھِنہٕ زالان۔ نہ، تی وَنیٛاو نا مےٚ، کَتھ 300، کَتھ 200؟ تَلو کَر ژھۄپہِ 300 ناو۔ تیٚلہِ؟ 1587۔ 1587 رۄپیہِ چھےٚ بِل وٲژمٕژ۔ تہٕ باورٕ کوٚر مےٚ، یہِ حظ چھُ 15/12/2025، یہِ حظ چھُ یہِ۔ یہِ کیٛاہ چھُ نو 1587 رۄپیہِ ہسا چھِ ژےٚ بِل بَرٕنۍ۔ یہِ چھا پونٛسہٕ 15؟ پونٛسہٕ 1525 رۄپیہِ۔ یِم ما چھِ، رۄپیہِ بِل بَرٕنۍ۔ یِم ما چھِ ٲسمٕتۍ گرِٛڈ چلاوان سٲنۍسٕے پٮ۪ٹھ؟ نو لَگہِ سا گٔے ژےٚ تہٕ یِمَن پَے۔ ہتا 1500 نو کَتھ نو، ژےٚ چھےٚ پَے ییٚلہِ أمۍ مۄختارَن کوٚر خانٛدر، 700 لٔگۍ ٹوٹل خانٛدرَس۔ گٔے زٕ خانٛدر، بیٚیہِ ہُرَن 100 رۄپیہِ۔ نہ، مےٚ نَے تَران فِکرِ تہٕ یوٗت کوٗتاہ ترٛٹھ، یوٗت کوٗتاہ درٛۄجر۔ تیٚلہِ اوس سُے زمانہٕ مول، تیٚلہِ اوس سُے زمانہٕ۔ اَدٕ آز کُس زمانہٕ چھُ بدل؟ آز چھُ زمانہٕ بدل، اگر نہٕ پاور آسی مگر بِل واتہِ۔ اہن باورٕ کوٚر مےٚ کھا، دۄہ کھۄتہٕ دۄہ گژھِ ہا گژھُن سرٛوجر، اَسہِ ہے چھُ گژھان درٛۄجر۔ اہن دۄہ کھۄتہٕ دۄہ بوزُکھ باورا، یہِ ٲسۍ برونٛٹھ وونان اَتھو سۭتۍ۔ اَوا۔ لگان اوس ٹایم، تیٚلہِ اوس درٛوگ۔ اَوا۔ آز ہے وۄنۍ مِشیٖنو سۭتۍ، نو آز گژھِ ہا نا سرٛوگ آسُن۔ اہن وۄنۍ تہِ ہن چھُ ہتو درٛۄجر۔ أسۍ حظ چھِ کتھ تامَتھ بدل، أسۍ حظ چھِ پیرلل ورلڈس منٛز، مےٚ باسان نہ تو۔ ژٕ وٕچھ بیٚیہِ سونُے پاور یہِ۔ ییٚتی بنان، کٔشیٖرِ منٛزٕے چھُ یہِ پاور بنان۔ مےٚ دوٚپ سون کتہِ آسہِ، دٮ۪دِ ہُنٛد پاور اوس ہتا نہ۔ تیٚلہِ تہِ درٛوگ۔ مےٚ تُلو گژھ أمِس دفترس۔ آز وۄتھن ہیلمٹ۔ آز گژھ دفترس، مگر لڑٲے کٔرۍ زِ نہٕ کینٛہہ۔ صاحبسٕے گژھٕ بہٕ، صاحبسٕے گژھٕ بہٕ۔ نا، مگر جاوید احمد چاپلوٗسٕے چھُکھ۔ 1700 چھِ أمِس بِل، یہِ چھُ دَپان 1500 کرناو معاف، 200 تھاوناو۔ السلام علیکم۔ وعلیکم السلام۔ صاحب چھِو حظ تُہی؟ اہن حظ، صاحب چھِ أسی۔ ٹھیٖک چھِو حظ؟ اہن حظ، شُکُر رۄبَس کُن۔ شُکُر۔ خۄدا دِنیو عزت، خۄدا دِنیو عزت تہٕ قدر۔ آمیٖن۔ خۄدا دِنیو عزت۔ یِمن اتھن ژھٕنیو دود، یِمو اتھو مےٚ 1700 سوٗزُتھ بِل۔ یِمو اتھو مےٚ 1700۔ غریٖبا ژھُنوٕ ڈونٛٹھ۔ نہ حظ، مےٚ ٲس اوترٕ تامَتھ یِوان 300، 400 بِل۔ ٲسۍ أسۍ تٔتھۍ پٮ۪ٹھ، أسۍ چھِ بٲژ ترٛےٚ گرِ۔ ٹھیٖک۔ ترٛےٚ بٲژ چھِ، بَتہٕ پاو چھِ رَنان ہیٖٹرَس پٮ۪ٹھ، بیٚیہِ چھِ بَچہِ زٕ۔ تاوَن ژھُنوٕ تۄہہِ، نہ حظ، 1700 سوٗزوٕ تۄہہِ مےٚ بِل کَتھ؟ یَنہٕ پٮ۪ٹھ میٖٹر لاگے گا، تَنہٕ پٮ۪ٹھ کھوٚت نا پاورَس۔ کھسہِ نا؟ أمۍ تونٛتہٕ ہلے وَنیٛاو، دَپیٛاو 200 یوٗنِٹ دِمو فرٛی، تِم آے نا۔ اے، فرٛی یَتھ ژھٕن حظ بَلاے، نہ حظ، ییٚتہِ نَے چھُنہٕ وٕنکٮ۪ن مٔلۍ یِوان فرٛی ژھانٛڈان۔ نہ حظ، اَکھ چھُو تۄہہِ دھوکہٕ دڑٲزی کٔروٕ اَسہِ سۭتۍ میٖٹر۔ أسۍ حظ کرو اَمہِ سۭتۍ حظ پیٚیہِ غریٖبن کم۔ بیٚیہِ حظ تھاوو 24 گھنٹہٕ پاور۔ اَمہِ سۭتۍ گژھن غریٖب کم۔ وۄنۍ چھُنہٕ 4 گھنٹہٕ روزان، باقٕے اوس سہلٕے۔ تہٕ بیٚیہِ چھُو تُہۍ سوزان 1750 کینٛہہ تامَتھ بِل۔ مےٚ تامَتھ چھُ یی لگیا۔ نہ صاحبہ، یِمو ووٚن وَنہٕ صاحب چھُ، نہ حظ، لگے۔ کَتھ؟ لگے أتھۍ۔ اے نہ حظ، ژےٚ وَنے بہٕ کَتھ اَکھ، پَتھر بیٚہہ۔ کٔشیٖرِ ہُنٛد نیشنل اینتھم چھا پَے کیٛاہ چھُ؟ کیٛاہ؟ کیٛاہ؟ بُتھِ چھُنہٕ چلنٕے۔ نہ حظ، بُتھے چلان، کیٛاہ؟ ٹنٛگہِ اَپورے پاور سٲرسٕے۔ ٹنٛگہِ اَپورُے چلہِ نا یہِ؟ یہِ چھُنہ اَسہِ تِہنٛدی خٲطرٕ، سانہِ خٲطرٕ چوب، اَسہِ کیٛاہ؟ نہ حظ، یہِ گوٚو طوٗفان۔ آ، تہِ چھُ۔ نِوان چھُو تُہۍ یہِ کٔشیٖرِ منٛز۔ نِوان کران، ژٕ کَمیُک صاحب؟ کُنی نہٕ، مےٚ تران تنخواہ تٔتھۍ صاحب، بیٚیہِ کَتھ؟ ییٚتہِ کیٛاہ سا گژھن حالت خراب۔ مےٚ تہِ چھُ باسان۔ یا رسوٗلِ خۄدایا۔ بہٕ کیٛاہ حظ لایے؟ کٔمِس؟ بہٕ چھُس وٕنکٮ۪ن حظ پانس، پانس حظ، پانس، تُہۍ کیٛاہ لایو؟ مےٚ چھُ پَے، اگر بہٕ وٕنۍ کَرٕ کَتھ کَرٕ، بہٕ چھُس آن ڈیوٹی۔ غٲب کٔرنِم غٲب، مےٚ ہایہِ نہٕ گاشی۔ بیٚیہِ اوسُکھ وَنان 200 یوٗنِٹ۔ کۄل گوٚو کۄل۔ ریٖلہٕ ورٲے تہِ روٗد نہٕ کانٛہہ کارا۔ 1 بجے، بہٕ چھُس وٕنہِ تہِ أنٛدرٕ کنہِ، نٮ۪بر نیرٕ ہا۔ مگر چھٔڑۍ دۄب ژھُننو یِمن ییٚمہِ گرٕ بر نیٖرِتھ۔ کیٛاہ حظ یہِ، کیٛاہ حظ دٔلیٖل؟ ہتا ژوٗرو۔ کٕمو؟ یِمَیو۔ نیوٗ ہے کیٛاہ ژوٗرِ وۄنۍ؟ ہتا بہٕ بِل کھٲڑ کہِ دَپان ژوٗرِ کیٛاہ نیوٗ ہے، ہتا کوٚر نکھا باورٕ۔ اَدٕ بِل کھٲڑ دِمو، مےٚ کیٛاہ چھُکھ تور کیٛاہ چھُکھ وَنان ژٕ؟ یُتھ پھکلت کلام نَے گژھکھ ژٕ کَرُن۔ ژےٚ دوٚپُتھ ژوٗر کٔرٕکھ، مےٚ دوٚپ خبر کٔمۍ کٔر ژوٗر۔ گٔیاس اَپٲرۍ یِمَے MLA یَس۔ کیٛاہ ووٚننی، کیٛاہ ووٚننی؟ گۄڈٕنٮ۪تھ گوس بہٕ تٔمِس کھڑ پینچَس، یُس مےٚ گۄڈٕنٮ۪تھ آو یوٚتَن، دوٚپُن، ہے، ووٹ ترٛٲیزِ۔ اَوا۔ تٔمِس گوس بہٕ، دوٚپُن، ہے، چلنٕے نہ چھُنہٕ۔ نہ، تٔمِس آسہِ تیٚلہِ کٔمِس چھُ چلان؟ بہٕ چھُس نہٕ تٔمِس نِش گژھنٕے۔ گوٚو سُہ، وۄنۍ گٔیاس بہٕ MLA یَس نِش۔ اَصٕل کوٚرُتھ، اَصٕل۔ تٔمۍ دیُت نا زَڑ۔ کیٛاہ ووٚننی؟ ہتا مانہِ ہا کَتھ۔ بہٕ کَرٕ نا معاف۔ ہاں، دوٚپُن بہٕ ہٮ۪کہٕ نہٕ کٔرِتھٕے۔ نہ، دٔپۍ زِہَس تیٚلہِ کُس کَرِ یہِ؟ دوٚپُن مےٚ چھُنہٕ چلنٕے۔ دٔپۍ زِہَس 200 یوٗنِٹ ہے فرٛی دوٚپوٕ تۄہہِ دِمو، پَتہٕ کَر؟ وۄنۍ کَرنایو مےٚ أمِس فون۔ آ۔ واپَس۔ آ۔ تٔمِس کَرنایو مےٚ فون۔ تٔمۍ کیٛاہ ووٚن؟ تٔمۍ کیٛاہ ووٚن؟ سُہ کَرنایہِ، مےٚ چھِ تٔمِس پٮ۪ٹھ اُمید۔ تٔمۍ ووٚن بِچارٕ سیوٚدُے۔ دوٚپُن مےٚ چھُنہٕ چلان کینٛہہ۔ تہٕ ٹوٹھ ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ اگر نہٕ سٲنِس MLA یَس تہِ چلنٕے، سٲنِس CMس تہِ چلنٕے، یہِ چلان کٔمِس؟ یہِ وَن تہٕ مےٚ۔ چلان چھُ دُکاندارَن۔ نو، دُکاندارَن۔ سِگریٹ، بیٚیہِ چلان ریٖلہٕ۔ بہٕ چھُس دَپان، یہِ ہا یہِ حکوٗمت کُس چلاوان؟ اوترٕ ریٖل سۄ جموں۔ اَوا۔ ہو، ہو، چلے کیٛاہ، چلے کیٛاہ؟ بہٕ چھُس دَپان، حکوٗمت کُس تیٚلہِ چلاوان؟ حکوٗمت چلاوان نٮ۪برٕ یِم پانَے۔ ییٚتہِ نٮ۪بر چلی پرٛٮ۪تھ کُنہِ۔ بوٗزتھا، نٮ۪برٕ چلان سٲرسٕے۔ ژھٕنکھٕ بَلاے۔ اہن، یہِ چھِ تِژھ جایا، ییٚتہِ سِٹِنٛگ MLA آسہِ پٔتِم 6 رٮ۪تھ ہٮ۪تھ غٲب۔ اہن، تٔمِس کیٛاہ چھِ؟ تَتہِ کیٛاہ، تَتھ کٔشیٖرِ منٛز کُس بَروسہٕ؟ ییٚتہِ نہ، ییٚتہِ چھُنہٕ بَروسہٕ، ییٚتہِ کَر وَٹن اَسہِ، کَر تھاون اَسہِ، یہِ چھُ یِمَن پانَس تام۔ بہٕ چھُس تھاوان پانَس مٹرَس سۭتۍ شامَن گنٛڈ کٔرِتھ، مےٚ چھُنہٕ بَروسٕے۔ روزان نیوٗ حظ توتہِ نی مےٚ مٹرَس۔ یہِ چھُکھ ژٕ یِہُس وٕچھان تار، بیٚیہِ ؤری وٕچھکھ ژٕ تار تہِ تُلان یِم۔ نہ، تُلہِ ہا نہٕ یہِ اَکی ساتہٕ، آز آے أسۍ ٲسۍ موم بتٮ۪ن پٮ۪ٹھٕے ٹھیٖک۔ اَوا۔ بوٗزتھا؟ اَوا۔ أسۍ تھٲے موم بتٮ۪ن پٮ۪ٹھٕے ٹھیٖک، نہ اوس فیٖسٕے پٮ۪وان دیُن نہ کِہیٖنۍ، أسۍ لٔگۍ تاونَس۔ اَکہِ دۄہ تارٕ وٕچھ وَندَس وۄنۍ گژھِ یہِ تہِ گژھ، یہِ تہِ گژھ، یہِ تہِ گژھ پاورَس۔ اَوا۔ پَے یَوٕ أسۍ لٔگۍ نا تاونَس۔ نیران میٚژِ تِل بولے لالٹیٖن ہیٚرٕ۔ تو جڑ چکے ہیں ہمارے ساتھ ہمارے سنوادداتا FBKK۔ تو پہلے یہ بتائیے، FBKK نام کیوں پڑا؟ FBKK میرے نام پڑ گئے فیاض بجلی کے خلاف۔ بجلی کے خلاف؟ ہاں، یہ اس کے معنی ہے فیاض بجلی کے خلاف۔ میں بجلی کے خلاف ہے۔ کیا کہنا چاہیں گے؟ یہی کہ ہم کو بجلی نہیں دیکھے، ہم کو بس بل دیکھے، بل دیتے ہیں 28 کو، 28 کو بھیجتا ہے بل، لیکن پاور 1 منٹ نہیں رہتے، 1 منٹ۔ کیا چاہتے ہو اب آپ؟ یہی کہ بجلی کے فراہم کرتے ہم کے وندس۔ پہلے یہ گورنمنٹ کے پاس تھی، اب پرائیویٹ ہو گئی ہے۔ گورنمنٹ کے پاس بھی ہمارے پاس پوزار تھے، اب پرائیویٹ بھی ہماری پوزار ہی ہے، پوزار۔ تو پرائیویٹ کا مطلب تو یہ ہوتا ہے کہ ہم آپ کو بجلی مہیا 24 گھنٹے دیں گے، آپ کو 24 گھنٹے مل رہی ہے۔ ہم تو اگر یہ 18 گھنٹے ہی دیتے نا، ہم تو خوش۔ ہاں۔ ہم کیا 4 گھنٹے نہیں دیتے ہیں؟ آپ نے میٹر اسی لیے لگایا تھا، 24 گھنٹے۔ ہم کیا یہ وعدہ کیا نا، بولا کہ میٹر لگاؤ، بہت اچھے ہیں، اس کے بعد وہ آپ کو 24 گھنٹے رہے گا پاور۔ 7 یونٹ فری ملے گا۔ وہ تو ہم چاہیے نہیں 7 لیٹر، وہ رکھے گھر میں۔ ہم کیا یہ بس دے، پیسوں کے ہی دے دے، اب ہم خوش۔ کوئی گزارش کرنا چاہیں گے؟ بس یہی، اس ٹوپی کو یہ کر دو، کشمیر کا مسئلہ بھی، غریب بیچارہ کیا کرے گا، مندے کو، ہم کو کانگڑی وانگڑی، روم ہیٹر ووم ہیٹر، وہ یہ بجلی کا ضرورت ہے۔ چلیے، thank you so much ہمارے ساتھ جڑنے کے لیے۔ شکریہ۔